ہتو غنیہ، تَلہ وَتہِ کٔرٕتھ کٲم، رۄپیَس 200 دِکھ۔ وۄنۍ نَوِ یہِ آٹوٗ وول یَپٲرۍ، تٔمۍ سو ہٮ۪مو آز روٹہٕ وانٛگن بیٚیہِ پھوٗل گوبی۔ اَتہِ ناو چھُ کینٛہہ سیُنُے، سورُے کینٛہہ مۄکلیووُے۔ اہن، آزے ووت ترٛےٚ دۄہ کھٮ۪وان ہاکھ۔ مےٚ میٛادٕ دوٚد یہِ ہاکھ کھیٚے کھیٚے۔ ہاکھ ہو چھُ اَصٕل چیٖز، مگر اہن پَتہٕ ما گوٚو دۄہَے دۄہَے کھیٚیہِ اِنسان۔ اَتہِ دیُتو رۄپیَس 200، وُنیو کھسہِ یَپٲرۍ آٹوٗ وول، سُہ حظ چھُ پَتہٕ کرٛٮ۪کہٕ آسان دِوان۔ اہن، اِنسان ہو چھُ تَمبلان۔ مےٚ ہا پیوٚو آز روٹہٕ وانٛگنَن مال، مےٚ دوٚپ پھوٗل گوبی ہٮ۪تھ ترٛاوہَس سۭتۍ۔ اَتے ترٛاوہَس بیٚیہِ شُملا مَرژٕوانٛگَن۔ اہن، اِنسان چھُ روزان صحتَس منٛز اَصٕل۔ وۄنۍ کَتہِ کھٮ۪مو دۄہَے دۄہَے ہاکھ؟ بَے پَسرایَس یہِ ہاکھ کھیٚے کھیٚے۔ سلیٖم نینو چھُ آسان کالہٕ ناٹہٕ، صُبحن ناٹہٕ۔ ژٕ چھُکھ نہٕ کران کِہیٖنۍ، ژےٚ زٲلِتھ یہِ ہاکھ کھیٚے کھیٚے، مُجہِ کھیٚے کھیٚے۔ نَے ژَے راتھ تام ٲسٕکھ کھٮ۪وان کۄکَر تہٕ ٹھوٗل، تَنَے ترٛےٚ کِنہٕ ژورَے دۄہ گٔے، ییٚلہِ کَمرَس اوسُے دود، ٲسۍ یِم یِوان پٔتھۍ ؤسۍ خبرِ یور تہٕ اَنان ٲسۍ یِم چیٖز۔ اَہَنہِ وۄنۍ باسیوٕے، وۄنۍ چھُنہٕ یور یِوان کٕہٕنۍ تہٕ وۄنۍ روٚٹتھَس بہٕ۔ نَے بہٕ کیٛاہ زینان کَماوان چھُسا لَگہِ بَلاے۔ نَے آزَے ووتُم ؤری زٕ ؤری گَرِ بِہِتھ، وۄنۍ کیٛاہ آسمانَے وَسہِ نا پونٛسہٕ۔ اَہَن نیرِ، پالک ہے چھے مےٚ تھٲومٕژ پَرُس أنِتھ، نَے پالک ڈرٛمبَے تھوٚو مےٚ أنِتھ، پالک بُہُرۍ أنۍ مےٚ۔ نیرِ رَنہِ سۄے، اَہَن پالکہِ ہیوٗ نا چھُ وُنیُک تام سیُنُے کانٛہہ۔ پالک ہے چھِ اِنسانَس وَیوٕنۍ گژھان۔ اَہَن اگر بہٕ دۄہ دۄہ چھُس کَڑان تَمے تَمہِ پالکہِ سۭتۍ۔ وۄنۍ آیہِ ہٮ۪تھ ژٕ بٔڑ دٮ۪دا، وَلہٕ دِ اَسہِ رۄپیَس 200۔ اَہَن زَن چھُس بہٕ زینان آسان۔ خبر بہٕ کَتہِ اَنہٕ تِم 200 رۄپیہِ، پَتہٕ اَنہِ ہٮ۪م ژٕ رٲٹھ وانٛگَن تہٕ پھوٗل گوبی۔ اَہَن وۄنۍ ہے جلدی پٮ۪ن پَنٕنۍ رٲٹھ وانٛگَن۔ ہتو تُلہٕ، اَسہِ چھَنا پتہ راتھ تام ٲسی کھٮ۪وان۔ اہن، تتھے اوسُکھ ژھۄپہٕ کٔرِتھٕے سیٚدان سِنۍ ٹٮ۪کرِ تہٕ کڑان اوسُکھ بٲو۔ پتہٕ اوسُس بہٕ دپان زہرِتھ، یہِ چھُ أمۍ نۄشہِ نِمٕژ بٲو۔ کران ٲسٕس أمِس سۭتۍ لڑٲے، لاسٹس چھُکھ آسان ژٕے تِم نِوان چیٖز۔ اہن، بہٕ تہِ ٲسٕس دپان، ٹھُلہٕ ٹرٛے وٲژ تہٕ نٮ۪صٕف ٹھُلہٕ ٹرٛے کوٚت گٔے؟ اہن، ژٕ چھُکھ ژھۄپہٕ کٔرِتھٕے اوسمُت تِم سِوان یِم ٹھوٗل تہٕ کھٮ۪وان۔ بیٚیہِ چھُکھ نہٕ کنن کٲنٛسہِ کران خبرے۔ اہن، ژےٚ تِمن تہِ کوٚرُتھ قہر، کوٚر یا قہر میٲنۍ خۄدایَن۔ اہن، دِوتھ رۄپیَس 200، وۄنۍ نیرِنۍ نہ 200 تہِ چَنٛدٕ منٛز۔ پالک، اہن، پٔتِم وُمبٕر وٲژ مےٚ پالک کھٮ۪وان۔ یَنہٕ مےٚ ژےٚ سۭتۍ کوٚر خانٛدر، تَنہِ وٲژ یِہوٚے پالک کھٮ۪وان۔ اہن، ڈاکھ گوٚو اَتھ پالکہِ، ژےٚ چھے پالک پسنٛد تہٕ أسۍ ما اَن منٛزَس اَتھ منٛز؟ اہن، أسۍ کیٛاہ پالک کھٮ۪مو؟ بَے ہوٚچھُس سۄ پالک کھیٚے کھیٚے۔ مے خۄداے کٔرِنۍ رحم، خۄداے بچٲیِن، تالٮ۪ن دِژٕن وۄنۍ دَگ دٲرِتھ پالکہِ سۭتۍ۔ اہن، ژٕ چھُکھ دَپان وۄنۍ رَن ژٕ بیٚیہِ پالکھٕے؟ نَے لوٚگ سِسیا بَلاے، وَنٮ۪کھ نہ لَگہِ ژےٚ نِیَتھ ٹھوٗل ژوٗرِ، ژٕ اوسُکھ باے کھٮ۪وان۔ اَہَن یہِ ٲسٕکھ یِمَن کورٮ۪ن پنٛنٮ۪ن واتناوان، وۄنۍ رَٹٮ۪کھ منٛزَس مےٚ۔ اَہَن وۄنۍ کَتھ چھَکھ مےٚ رَٹان؟ سیوٚد وَن بہٕ کَتھ ٲسٕس نِوان تہٕ کیٛاہ ٲسَکھ کَران؟ نَے ژےٚ ٲکھِتھ لوٚگُتھ زورٕ کَمبَر دود، یہِ زِ مےٚ واتن ٹھُلہٕ ٹرٛے تہٕ ناٹہٕ کۄکَر یور۔ اَہَن بیٚیہِ کیٛاہ اوس چون غرضا؟ ژےٚ کُس دۄدا اوسُے؟ اَہَن وٕنکٮ۪ن چھُنہٕ ژےٚ کانٛہہ دۄدا۔ آز چھُنہٕ ژےٚ کانٛہہ دَگا وَگا اَتھ کَمرَس آسان۔ تِمنٕے دۄہَن ٲکھِتھ دیُتُتھ نیٚبرٕ کَنۍ شِنَس پٮ۪ٹھ دَب، دوٚپُتھ، ہے، مےٚ کوٚرُن دود۔ اَہَنہِ، مےٚ نہ چھِ ژھوٚٹرِتھ پونٛسہٕ وونٛسہٕ کِہیٖنۍ۔ اگر ژےٚ رَنٕنۍ چھے پالک، ہُتٮ۪ن چھے کِچنَس منٛز لِفافَس منٛز تہٕ رَن۔ اگر نہٕ رَنٕنۍ چھے، بہٕ رَنہٕ پانَس پانَے۔ تُہۍ کیٛاہ کٔرِو تہٕ کیٛاہ نہٕ کٔرِو، مےٚ چھُنہٕ کانٛہہ غرض تَتھ سۭتۍ کِہیٖنۍ۔ ہتو غنیہ، اِنسانس اوس گژھان شوق کینٛہہ چیٖز کھٮ۪نہٕ خٲطرٕ۔ اہن، ییٚلہِ ژٕ شِکس لد خاندار اوسُکھ، کیٛاہ کھیٚیہِ زنان مۄہنیو؟ تُہۍ ہے چھِو أزِکۍ خاندارٕے پھٕنۍ پھکھ آسان۔ اہن، تۄہہِ ہے چھو شِکس آسان چندس منٛز۔ اہن، یہِ ہا اوس یِمو سلیمنو کٔرمٕژ کٲم، یِمو ٲس ژامن تہٕ رٲٹھ وانٛگن رٔنۍمٕتۍ نا۔ مےٚ ہا ووٚتھ یِمو گَلٮ۪و کِنۍ آب، تِمو دیُت ژامٕنۍ ژۄکُل اکھ تہٕ کینٛہہ مت وَن تہٕ۔ اَتے گوٚو رَنُن سُے، اَدٕ سٲنۍ نۄش۔ سۄ کَرِ ہا صرف ڈِسکو، بیٚیہِ بوزِ ہا صرف بٲتھ، راجہِ مالنیو تہٕ راجہِ مالنیو۔ ہَتو غنیہ، مےٚ ہاو دَپیٛاو بہٕ تہِ اَنہٕ یِم رٲٹھ وانٛگن جورا، أسۍ تہِ کھٮ۪مو۔ ژامنہِ ہِنٛدۍ چھِم تسلیت، ژامَن ہٮ۪کو نہٕ أسۍ أنۍتھٕے۔ وۄنۍ دَپیٛاو مےٚ توتہِ اَنو یِم رٲٹھ وانٛگنٕے، بیٚیہِ ترٛاوہوس یِم پھوٗل گوبی بیٚیہِ شُملا سۭتۍ۔ اَتے گژھِ ہا تِمن مَزٕ۔ اَہن کیُتھ۔ ژےٚ دۄہَے ٲسٕے شِکَس آسان چَندَس، دۄہَے یو دۄہَے۔ بس، لٔجی ژےٚ کَنَن خبر، وۄنۍ مانَکھ نہٕ ژٕ کینٛہہ۔ ژےٚ چھی وۄنۍ اَنٕنۍ رٲٹھ وانٛگن تہٕ وۄنۍ زَن کَرٮ۪کھ ژٕ قرض تہِ، مگر رٲٹھ وانٛگن اَنٮ۪کھ تہِ، یہِ چھِ مےٚ پَیی۔ تَے کَرِ، کَرِ صبر، وَلَے بہٕ ہے کَرٕ أمِس وٕنۍ أمِس باپٲرِس فون نا۔ بہٕ ہے دَپہٕ أمِس، اَتہِ ترٛاو رۄپیَس 10-20 ساس نَے، وَلہٕ پَتَے ژوٗنٛٹھ چھُس ترٛاوان، دِمہوس پَتہٕ ہَرُد کُنَتھ۔ اَہَن، اَمہِ انناوان چھُو گۄڈٕنیتھٕے پونٛسہٕ، پتہٕ چھُو ییٚلہِ ہردٕ پونٛسہٕ چھُ یِوان، پتہٕ چھُ دپان، "تَے واے، اگر نہٕ اَسہِ ہوٚتٮ۪ن آیہِ پونٛسہٕ، وٕنکٮ۪ن بچہٕ ہن یِم رۄپیس 10، 20 ساس تہِ۔" ہوٚتہِ چھُ وٕنکٮ۪ن دپان، "اَسہِ گوٚژھ ہُہ چیٖز تہٕ یہِ چیٖز آسُن۔" تُلہِ وۄنۍ وَلَے کَرِ صبر، یہِ ہَے چھُ گژھان۔ اَہَن، ژٕ کَتہِ چھَکھ وۄنۍ تِژھ زَنان تہٕ پالکے کَڑٮ۪کھ زَڑ؟ اَہَن، ژےٚ گوٚژھُے آسُن، ژٕ کَتہِ چھَکھ یورٕچ مانَن واجِنۍ؟ ژےٚ گوٚژھُے لٔسِل بَلاے، ژےٚ گوٚژھُے آسُن وٕنکٮ۪ن رٲنٛٹہٕ وانٛگَن۔ اَہَن، نَتہٕ آسہِ مےٚ کالَے کالَے ییٚمہِ گَرٕ منٛز نیرُن۔ اَہَن، آز ہے زَنان راج چَلان پرٛٮ۪تھ کُنہِ گَرَس منٛز۔ مَردَن نَے کانٛہہ ویلوٕے تھووُکھ۔ یہِ زَنانَے وَنان، تی چھُ آز چَلان۔ اَہَن، بیٚیہِ کیٛاہ چھُ چَلان؟ تۄہہِ گُلشنہ، مےٚ ہاے دوٚپ آز اَنو رٲنٛٹھ وانٛگن، اَہَنہِ غنیَس ییٚلہِ دۄہَے ٲس شِکَس آسان چَندَس۔ وۄنۍ کر تَے کٲم، اَتہِ نہ چھُے سیُنہ ویُنہ آز کِہیٖنۍ۔ وۄنۍ کھَس تَے کٲنۍ پٮ۪ٹھَے، تَتے چھُے سُہ رازمہ ترٛوڈ۔ وۄنۍ وال تَمے منٛز رازمہ پھٔلۍ نہ، آزَے کھٮ۪مو دالٕے۔ اَہَنہِ دِس سٲرسٕے بَلاے۔ واریاہ کالَے ووت یہِ دال کھٮ۪نسٕے، اَمہِ دالہِ سۭتۍ حظ چھُ گۄڈٕ پَتہٕ اِنسانَس آسان یٔڈ ساوُنٛڈ شَل زَن وَسان۔ اَکھ اَکھ گگراے چھُ آسان گژھانٕے۔ اگر پوٚژھ یی نہ، دَپہِ زہرٮ۪تھ چھَس خبر کیٛاہ دٔلیٖل۔ اَہَن، وۄنۍ کیٛاہ کَرو؟ وۄنۍ ییٚلہِ نہٕ یہِ غنی کھۄر دِوان پونٛسَے، دَپیٛاوُس، اَتہِ دِتو رۄپیَس 200 رٲنٛٹھ وانٛگَن تہٕ شُملہ ہا وَنو اَتہِ دِ کیُتھ۔ تٔمِس ہا دۄہَے ٲس شِکَس آسان چَندَس۔ وۄنۍ یی ہا جمشید صٲبٕے سُلے تہٕ کَتہِ، سُہ تہِ چھُ یِوان یِہوٚے 5 بَجہِ، 6 بَجہِ ہیوٗ۔ تٔمۍ سٕے ہٮ۪مہٕ ہا بِچٲرِس رۄپیَس 200۔ اگر کالَے وَنیٛاوُس، روٗد نہٕ یادٕے۔ اَتہِ کَتہِ چھُ اِنسانَس یاد روزان؟ وۄنۍ کر تَے کٲم، نیر کھَسہِ وۄنۍ کٲلۍ پٮ۪ٹھ، وال تَے وۄنۍ یِم رازمہ پھٔلۍ۔ مٔمی، ہوٚتے تۄہہِ اوترٕ ووٚنوٕ، دوٚپوٕ تِم چھِ وَوٕنۍ کِژھ رازمہ، وۄنۍ زَن والو تِم رَنٕنۍ کِژھ۔ مگر پَتہٕ کیٛاہ وَوو أسۍ پَگاہ؟ پَتہٕ چھَنہ پَگاہ ژھانٛڈنہِ، پَتہٕ کَتہِ اَنو أسۍ پَگاہ رازمہ؟ ییٚلہِ تُہۍ وَنان چھِو بہٕ والہٕ، کینٛہہ چھُنہٕ پَرواے، مگر پَگاہ چھُ پَتہٕ رازمہ ژھانٛڈنہِ، پَتہٕ چھُ وَنُن أکسٕے أکسٕے، "رازمہ دِیِو، رازمہ دِیِو۔" اس لیے اگر پننی آسہِ ہن، أسۍ تہِ ٲسۍ نہٕ ماتحتٕے کٲنٛسہِ وننہٕ خٲطرٕ۔ وۄنۍ ییٚلہِ تُہۍ ونان چھِو، بہٕ والہٕ تیٚلہِ۔ ہتاے گُلشن، آس نہ لٔسۍ بلاے وَونَے خٲطرٕ۔ وۄنۍ ییٚلہِ نہٕ سیُنُے چھُ تہٕ وۄنۍ کیٛاہ کرو؟ نتہٕ اگر ژےٚ یوٗتاہ چھُے، اگر رۄپیہِ 100 چھُے چندس، نیر وۄنۍ چھُے آٹوٗ وول وٕنۍ یِوان یپٲرۍ، ہٮ۪تس تیٚلہِ رٲنٛٹھ وانٛگن جورٕ۔ نَے وۄنۍ کٕم ہتھ بٲژ چھِ أسۍ؟ رٲنٛٹھ وانٛگن 20 چھِ لگان زیادٕ سے زیادٕ۔ أسۍ چھِ پوشان اصل پٲٹھۍ دۄن کالن۔ نَے أسۍ کیٛاہ ہتھ بٲژ چھِ تہٕ پتہٕ گٔژھ اکھ ٹٮ۪کٕر آسٕنۍ۔ أسۍ ہے کڑو تٔتھۍ زڑا، بیٚیہِ کڑو دۄدٕ پھڑا نہ۔ اتہِ حظ چھُ مزٕ ہیوٗ یِوان۔ بیٚیہِ ژیٹو وٕنکٮ۪ن مُجہِ جورا، یا تلو مرژٕوانٛگن زٕ ٹھوٗلہٕ ہنا ترٛاوہوکھ سۭتۍ، اتہِ حظ چھُ انسانس یِوان اصل مزٕ کھٮ۪نس بتہٕ پھٔلِس۔ نتہٕ ییٚلہِ پالک تہٕ ہاکھ اوس دۄہے تہٕ انسانس چھُنہٕ پتہٕ، انسان چھُ دپان، وۄنۍ کھٮ۪مہٕ ہا نہٕ بتَے۔ تیُتھ جیڈ چھُ یِوان انسانس۔ وۄنۍ اگر چھُ ییٚتہِ رۄپیہِ 100، مہربٲنی کٔرِتھ اَن تہٕ۔ اگر نہٕ تہٕ نیر، تیٚلہِ چھے ہیٚرِ کنہِ ٲلوٕ نہ، نیر وال ٲلوَے، تیٚلہِ کھٮ۪مو تِمے آز۔ اَہَن وۄنۍ کیٛاہ کرو؟ مٔمی جی، کینٛہہ چھُنہٕ پرواے، وَلہٕ مےٚ چھِ رۄپیَس 200-300 دِتمٕتۍ اوترٕ جمشید صٲبَن، تٔمۍ دَپیٛاو ڈاکٹرَس نِش گٔژھۍزِ۔ وَلہٕ کینٛہہ چھُنہٕ پرواے، تیٚلہِ ہٮ۪مو تٔمِس بیٚیہِ ساتہٕ۔ وَلہٕ یِیِن آٹوٗ وول، بہٕ اَنہٕ پانَے رٲنٛٹھ وانٛگَن، کینٛہہ چھُنہٕ پرواے۔ تُلہِ لٔسۍ ژےٚ بہٕ بَلاے، یِہوٚے اُمید ٲس مےٚ ژےٚ پٮ۪ٹھ۔ اَہنہِ، اگر نہٕ ژےٚ آسنی تہِ، ژٕ کَرٮ۪کھ قرض، مگر رٲنٛٹھ وانٛگَن اَنٮ۪کھ ژٕ۔ اَہنہِ، ژٕ چھَکھ میٛٲنۍ کَتھ مانان۔ گٔے کوٗر آسٕنۍ۔ اَہنہِ، نَتہٕ چھُ باقیَن ہمسایَن اَسہِ کورِ نۄشہِ۔ کینٛہہ مت وَن تہٕ کینٛہہ مت۔ تِتھ پٲٹھۍ چھِ تِم آسان، زَن چھِ تِمَے نۄشَے چھِ زَن تِمَن ہَشہِ آسان، ہَش چھَکھ نۄشہِ آسان۔ تِتھ پٲٹھۍ چھِ تِم ہَشَن واپَس وۄتھان۔ خۄداے دِنی زیٹھ وُمبر، ژٕ چھَکھ اَصٕل نۄش، اَصٕلَے اَصٕل، اَصٕل خاندٲنی چھَکھ ژٕ۔ اَہنہِ، مےٚ باسیو، مےٚ باسیو۔ مگر اوترٕ بوٗز مےٚ، ژےٚ چھِتھ کیٛاہ تام ٲسمٕتۍ تٲویٖز کٔرمٕتۍ۔ اَہنہِ، یہِ کٔمِس پیٖرَس نِش چھَکھ ژٕ ٲسمٕژ گژھان؟ یہِ سلیٖمَے ٲس مےٚ وَنان، ژٕ چھَکھ کٔمِس تام پیٖرَس نِش ٲسمٕژ۔ اَہنہِ، ژےٚ ما چھِتھ تیٚلہِ مےٚ تٲویٖزٕے کٔرمٕژ، اَمے چھَس بہٕ یِہوٚے نرمِشی ہِش دِوان۔ مٔمی جی، خۄداے کٔرِن رحم، خۄداے بچٲیِن مےٚ یِمو کارو نِش۔ بہٕ چھَس نہٕ زندگی منٛز زانٛہہ تہِ گٔمٕژ پیٖرَس نِش تہٕ نہ گژھٕ بہٕ پیٖرَس نِش۔ أمِس چھُ یِوان سون بد، أمِس سلیٖمہ آنٹی، یہِ چھِ دَپان، یِم کیٛازِ چھِ ٹھیٖک؟ تِم ما چھِ پانہٕ ٹھیٖکٕے، تِمَن چھِ آسان کالہٕ لڑٲے، صُبحن لڑٲے۔ یِم چھِ وۄنۍ وَنان، یِم چھِ پانہٕ ؤنۍ آسان ٹھیٖک، اَمے موٗجوٗب چھِ اَسہِ سۄ دِوان لڑٲے تُلنٲیِتھ۔ سۄ چھِ، تۄہہِ چھو سۄ باسان، سۄ چھِ کیٛاہ تام خطرناک، مگر مےٚ چھُ باسان، سۄ چھِ واریاہ خراب، سۄ چھِ واریاہ کٔمیٖن، سۄ چھِ اَسہِ دِوان فِتنہٕ تُلنٲیِتھ۔ باقٕے چھُنہٕ تٔمۍ سُنٛد غرض کِہیٖنۍ۔ بہٕ گٔیَس نہٕ زانٛہہ، بہٕ درٛایَس نہٕ زانٛہہ ییٚمہِ گَرٕ منٛز۔ تُہۍ ؤنِو مےٚ، بہٕ کَر درٛایَس تۄہہِ وَرٲے ییٚمہِ گَرٕ منٛز؟ ہتَے گُلشنہ، مےٚ حظ چھُ ژےٚ پٮ۪ٹھ لٔسۍ بلاے 100% بروسہٕ۔ اہنہِ، مگر اگر مےٚ بوٗزُے ہیوٚر بۄن کینٛہہ، تَمے وِزے آسہِ ییٚمہِ گرٕ منٛز نیرُن، یِہے تھٲیزِ میٲنۍ کتھ یاد۔ وٕچھِ، بہٕ آسے ژےٚ نرم دِل ییٚتہِ، یُتھ نَے میٲنِس آسنس تُلکھ غلط فٲیدٕ، لٔجۍ بلاے۔ وٕچھِ، یِژھ نَے آسی ژےٚ پنٕنۍ موج کران، یِژھ بہٕ چھسے ژےٚ کران لولہٕ مت لاے۔ مگر یُتھ نہٕ وۄنۍ غلط فٲیدٕ تُلکھ، تُہۍ چھِو نا تھوڑا أزچہِ نۄشہِ جلدی جلدی ڈلان۔ اہنہِ، بہٕ آسے وٕنکیٚنٕے ونان، تمے وِزے آسہِ ییٚمہِ گرٕ منٛز نیرُن، اگر مےٚ بوٗزُے کینٛہہ۔ وَلَے، بہٕ ہے گژھٕ أمِس سلیٖمس نِشے، بہٕ ہے دِمے نظرِ رژھا، بہٕ ہے بیٚہمے تام۔